کیٛاہ سا آو نا انسانس پٮ۪ٹھ زمانہٕ اکھ سُہ تہِ ییٚلہِ نہٕ أمۍ سُنٛد ذِکرٕے کُنہِ جایہِ اوس. کانٛہہ یتھ مجمس منٛز مرد چھا، خاتوٗن چھا، جوان چھا، عُمر دراز چھا، بچپنس منٛز چھا یا زندگی ہِنٛدٮ۪ن ٲخری لمحاتن منٛز چھا، یِمن سارنٕے چھُ اَسہِ مُشترکہٕ ناو انسان. بہٕ لۄکُٹ انسان، بہٕ بوٚڑ انسان، بہٕ عُمر دراز انسان، بہٕ پوٚرمُت لیوٚکھمُت انسان، بہٕ ان پڑھ انسان، مُشترکہٕ ناو چھُ مےٚ انسان. اور مےٚ چھُ پروردِگار دٕنن دِوان اور سوال چھُم پرژھان، کیٛاہ ژےٚ پٮ۪ٹھ آو نہ اکھ زمانہٕ سُہ تہِ ییٚلہِ نہٕ چون ذِکرٕے کُنہِ جایہِ اوس. هل اتى على الانسان حين من الدهر لم يكن شيئا مذكورا. ییٚلہِ نہٕ چون ذِکرٕے کُنہِ جایہِ اوس اور پتہٕ کوٚر پروردِگارن برونٛٹھ کُن بیان أمسٕے انسانس مُتعلِق، انسان چھُ کُس؟ یہِ انسان چھُس بہٕ، یہِ انسان چھُ سُہ ییٚمۍ رسول رحمت صلی اللہ علیہ وسلم پننہِ مرضی سان پنُن پیغمبر تسلیم کوٚر، یہِ انسان چھُ سُہ ییٚمۍ پروردِگار سٕنٛدِ وحدٲنیتُک اقرار کوٚر، یہِ انسان چھُ سُہ ییٚمۍ پروردِگار سُنٛد نِظام ماننُک اقرار کوٚر. أمِس انسانس سۭتۍ چھُ پروردِگار کتھ کران اور منٛزباگ چھُس پیغمبر علیہ السلام سٕنٛز زبان انان اور آلو چھُس دیاناوان. انا خلقنا الانسان من نطفہ. پٔزۍ پٲٹھۍ چھُ اسہِ انسان پٲدٕ کوٚرمُت أکِس مُشک یِنہٕ وٲلِس آبہٕ قطرس. فجعلناه سمیعا بصیرا. یہِ بنوو اسہِ پتہٕ یوٗت مضبوط، یہِ چھُ وۄنۍ بوٗزِتھ تہِ ہٮ۪کان اور یہِ چھُ وۄنۍ وٕچھِتھ تہِ ہٮ۪کان.